تو بوجھ دو دپیو باقی زنان کام کرن تے مین کرن پھیل باقی زنان کام کرن مین کرن پھیل قسمت وچ کھیل یا سے قسمت وچ کھیل ہن چھ جکن واڑی کھنن مین وچن سیل قسمت وچ کھیل یا سے قسمت وچ کھیل باقی زنان کام کرن مین کرن پھیل قسمت وچ کھیل یا سے قسمت وچ کھیل ہن چھ جکن واڑی کھنن تے مین وچن سیل قسمت وچ کھیل یا سے قسمت وچ کھیل بچ دوس کھنس پیٹ ریڈ والن ہنس پیٹ بچ دوس کھنس پیٹ ریڈ والن ہنس پیٹ ہڑو سسن ہش میں ماری نینے آج چھ پکن گیل قسمت وچ کھیل یا سے قسمت وچ کھیل دپیو بچ دوس کھنس پیٹ ریڈ والن ہنس پیٹ سسن ہش میں ماری نینے آج چھ پکن گیل قسمت وچ کھیل یا سے قسمت وچ کھیل ییلہِ تہِ مےٚ سۭتۍ یی کُن وتہِ چھُ پیٚوان تھکھ دیُن ییٚلہِ تہِ مےٚ سۭتۍ یی کُن وتہِ چھُ پیٚوان تھکھ دیُن نہ وۄنۍ ییٚلہِ آسیٚس مالیُن گژھان زن چھُ ژلان ریل قٕسمت چھِ کھیل یا سا قٕسمت چھِ کھیل دوٚپمے ییٚلہِ تہِ مےٚ سۭتۍ یی کُن وتہِ چھُ پیٚوان تھکھ دیُن وۄنۍ ییٚلہِ آسیٚس مالیُن گژھان زن چھُ ژلان ریل قٕسمت چھِ کھیل یا سا قٕسمت چھِ کھیل سۄ چھِ آسان نژان تہٕ بہٕ چھُس وارِ منٛز اژان سۄ چھِ آسان نژان تہٕ بہٕ چھُس وارِ منٛز اژان مے چھُ پیٚوان ٹۄنٛگُر تُلُن مے چھُ پیٚوان میل قٕسمت چھِ کھیل یا سا قٕسمت چھِ کھیل باقٕے زنان کٲم کران مین کران فیل قٕسمت چھِ کھیل یا سا قٕسمت چھِ کھیل